السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آزٕچ ریسِپی چھِ سٲنۍ پھِرِن۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، بیٚیہِ واریاہ مَزٕ چھِ اَتھ گژھان۔ وازوان سٹایل ہاوو تۄہہِ أسۍ یہِ بَناوٕنۍ آز۔ تہٕ گۄڈٕنیتھٕے چھِ اَسہِ نِمُت اَمہِ خٲطرٕ خۄشِک دۄد اوٚڑ کَپ ییٚمہِ کَپہٕ سۭتۍ، بیٚیہِ چھِ اَسہِ نِمٕتۍ سوٗجۍ، بیٚیہِ چھِ اَسہِ نِمٕتۍ مِکسٕڈ ڈرٛاے فرٛوٗٹٕس، تہٕ یِم چھِ اَسہِ تھٲیمٕتۍ ژٔٹِتھ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز، یہِ سوٗجۍ چھِ، یہِ ترٛاوو أسۍ آبَس منٛز سوک کَرنہٕ خٲطرٕ، وَزوٕنۍ خٲطرٕ۔ تہٕ بیٚیہِ نِمو یَپٲرۍ دۄدَس 2 کَپ، تہٕ اَتھ کھالو اَصٕل پٲٹھۍ گرٛٮ۪کھ، تہٕ اَتھ منٛز ترٛاوو أسۍ یِم سَبٕز ٲلہٕ زٕ پھٔلۍ۔ بیٚیہِ ترٛاووس یہِ خۄشِک دۄد، یُتھُے اَتھ گرٛٮ۪کھ کھسہِ دۄدَس، تیُتھُے ترٛاووس خۄشِک دۄد تہٕ دِموس کَنٹِنیوٗسلی پھیُر چَمچہٕ سۭتۍ جلدی جلدی، نَتہٕ بَنَن اَتھ لَمپٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ سوٗجۍ آب ہٮ۪تھ أتھۍ منٛز، اَتھ دۄدَس منٛز، تہٕ دِموس، روزوس پھیُر دِوان۔ تہٕ بیٚیہِ ترٛاووس یِم ڈرٛاے فرٛوٗٹٕس یِم ژٔٹِتھ چھِ اَسہِ تھٲیمٕتۍ، تہٕ یِم ترٛاوو أسۍ سٲری أتھۍ منٛز۔ تُہۍ ہیٚکِو کانٛہہ تہِ ڈرٛاے فرٛوٗٹ نِتھ، اَسہِ چھِ نِمٕتۍ کھوٗپرٕ، بیٚیہِ بادام، کاجوٗ، بیٚیہِ کِشمِش۔ تہٕ بیٚیہِ ترٛاووس کھنٛڈ 2 چمچہٕ، کھنٛڈ ہیٚکِو تُہۍ پنٛنہِ حساب ایڈجسٹ کٔرِتھ۔ تہٕ بیٚیہِ ترٛاووس کنڈٮ۪نسٕڈ مِلِک، اوٚڑ چمچہٕ ترٛاوو أسۍ اَتھ۔ واریاہ آسان چھِ یہِ بَناوُن، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یَتھ ماہِ مُبارک کِس رٮ۪تَس منٛز۔ پَتہٕ چھُ اَتھ توٚتام روزُن کَنٹِنیوٗسلی پھیُر دِوان چمچہٕ سۭتۍ، یوٚتام یہِ تھوڑا مَٹہِ، یُس یہِ چمچَس چھِ پٔتۍ کِنۍ لارِ تھوڑا۔ تہٕ توٚتام چھُ اَتھ تھاوُن گیس کَم، لیکِن پھیُر چھُس روزُن کَنٹِنیوٗسلی دِوان۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب ضروٗر۔ اللہ حافظ، پنٛنٮ۪ن دُعاہَن منٛز تھٲیزیو ضروٗر یاد۔